أشهد أن محمد رسول الله. حي على الصلاة. حي على الصلاة. الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن سيدنا ونبينا وحبيبنا محمدا عبده ورسوله أرسله بالحق بشيرا ونذيرا بين يدي الساعة ومن يطع الله ورسوله فقد رشد ومن يعص الله ورسوله فقد ضل وغوى اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد أما بعد على فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار وأعوذ بالله السميع العليم من الشيطان الرجيم وإذ بوانا لإبراهيم مكان البيت ألا تشرك بي شيئا وطهر بيتي للطائفين والقائمين والركع السجود
وأذن في الناس بالحج يأتوك رجالا على كل زامر وعلى كل زامر يأتين من كل فج عميق. اللهم اجعل القرآن الذي مر به قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. ربنا اغفر لنا ولوالدينا رب ارحمهما كما ربياني صغيرا. اللهم تب علينا قبل الموت وارحمنا عند الموت وحن علينا سكرات الموت ولا تعذبنا بعد الموت يا خالق الحياة والموت. اللهم حاسبنا حسابا يسيرا اللهم حاسبنا حسابا يسيرا. اللهم اشف مرضانا واشف أمراض المسلمين واشف أمراض الحاضرين واشف أمراض السائلين واشف أمراض الغائبين يا حليم يا كريم اشفنا. ربنا إننا آمنا واغفر لنا ذنوبنا وقنا عذاب النار. اللهم اكفنا بحلالك عن حرامك وأغننا بفضلك عمن سواك واحفظنا أجمعين من كل سوء يا كريم يا أرحم الراحمين. آمين يا رب العالمين. براہیمی نظر پیدا مگر مشکل سے ہوتی ہے، براہیمی نظر پیدا مگر مشکل سے ہوتی ہے، حوث چھپ چھپ کے سینوں میں بنا لیتی ہے تصویریں. تمیز بندو آقا فساد آدمیت ہے، تمیز بندو آقا فساد آدمیت ہے، حضر اے چیر دستان سخت ہے فطرت کی تعزیریں. حمد و ثنا شکر و سپاس تسبیح و تحلیل تحمید و تقدیس تکبیر و تحلیل عباداتن تو بندگی ہند ساری مراسم تو ساری شاعر ساری عادات ساری اتوار بندگی ہند یمن سارنی ہند بہتر حقدار کائناتک خالق مالک اولین تو آخرین ہند پالنہار عرش فرشک مالک مختار آسمان تو زمین ہند صاحب اقتدار پرت مخلوق پروردگار یم سند نام پر کمال تو پر جمال تو حضرت اللہ جل شان ہو جل ذکر ہو بے شمار درود گروز روز سلام ازل پٹ ابدستان
اللہ تعالیٰ سنز بے پایاں رحمت برکات یمن سارنی ہند بہتر حق دار سون امام سون قائد سون پیشوا سون مقتدا سون رہبر سون رہنما جناب حضرت احمد مجتبی محمد مصطفی صلی اللہ تعالی علیہ وسلم حاضرین گرامی قدر مقدس تو محترم ایام محتشم ساعات تو جموک عظیم تو بابرکت دو تم ساعات تم چیت تم لمحات تو تم پروقار ایام تو دو یلمنکن عالم اسلام سندر اسلامیان عالمن اندن دلن مز اخ عجب قسمچ تڑپ عجب قسمک انتظار عجب قسمک سکون عجب قسمچ انبساط تا عجب قسمچ راحت و نشاط گلوبس پرت طرف روزن ویل خدائی سندیو اہلی ایمان بندو مز تم ساس بد تو لچھ بد اقبال مند پائی بڑ تو بخت بلند یمن اللہ تعالی ہن آہن فریادن تو نالن اجابت بخشت ازکس مقدس تو مبارک حجس مز شامل گژھنچ سعادت تمی دہ لچھمچ اس یم دہ یہند معاملات یہند رزق تحریر کرنا آئے تی لکھنا آئے گت یور گو شروع تت مقدس تو محترم گرس یوس از بروٹ پانچ ساس وری خدائی سند تم عظیم فرستادن یوس عراق کس شہر عرس مز پید گو اکس بت گھر بت پرست بت ساز شخصیت سندس گھرس اندر یمس شاہی دربارس اندر تہ رسائی اس یم سند سفارش چلان اس یم سند حکم ماننے یوان اس یم سند کت تت معاشرس اندر با وزن اس تہ یم سندی وتہ پکان پکان تس دچن کھوور وچھن وال تھود وتھان اس تو تم سن سی گرس اندر چھوئی اک سو بچہ تھن پیوان تو تولد گچھان یس پتہ شعورچ اچھل مچراوان چھل بالغ چھ گچھان تو امس متعلق چھو اللہ تعالیٰ بیان کران چھو امس اور گوڑے ایسی رشد عطا کرمت رشد بالغ نظری تدبر ہوشیاری فہم فراست کتھن پر سوچنک تفکر کرنک غور کرنک سلیق تو ملکو سے امس عطا کرمت یلی میں اس مصراو تو پن ملکک تو پن معاشرک مذہبی ماحول ایم دریٹ گو یہ میں پر غور فکر کور یس قوم ساس بدن بتن ہند پجاری اس
یس قوم آفتابس زونی سیارن ستارن نجومن کواکبن بروٹکن سجد ریزوز گسان ام کو تفکر ام کو غور تدبر تو ام یعنی قوم وچ تمن چیزن بروٹکنی خالق سند ڈک تو خالق سند جسمس جبین گن آوان یمن چیزن انحطاط چھو یمن چیزن زوال چھو یمن چیزن پوشنیار چھن تو ایم ون ببانگ دہل اور کس بازرس مز انی لا احب الافلین تہمز کاشی یہ نارے حق بوزن سید ڈکس درخ کھشتن تہمز کا ناراض گشتن تہمز کاشی مخلاف جذبات تو سوچ تو فکر قائم گشتن مگر مین چھے یہ ججی تلی رائے جی انی لا احب العافلین یمن چیزن نے دوام آشی یمن چیزن نے پوشنیار آشی لا احب العافلین میں اس خدائن عقل جسمس چھے سچ منانی یہ تم حقن معبود آشت تم حقن مسجود آشت تی یلن جم معبود مسجود حقن آشت تیلی چھنے بحثی تی معبود تی مسجود تیود محبت تھاون تی لازم کے تی یم سات اد بت پرس معاشر اس مز یہ کریک گئی یہ تی ساس بجم ویری اگر یہ دین اس یہ ریت اس یہ میں رسوم اس یہ میں رواج چلان اس مگر باق چیز اس یہ اس نا ایک اس بیسم شر کے اس دربار اندر اخ خاص مقام تھا ام سن مول تو گڈ سے وچن سی ابراہیم صاحب علیہ الصلوۃ والسلام یم سات یہ نعرہ حق دیوان چھو یہ کت کت چیز اس لات دیوان چھو لات دیوان ام سن دس مولس چھو سماج اس مز عزت ام سن کت ام سن حکم ام سن سفارش یم ساری چیز چلا دربار اندر چھو امس مقام حاصل گو ازکس اصطلاحس مز یم سات ابراہیم صاحب ات تیرو تار فضا اندر حق کت بیان کران چھو تو اس چھو ازکس اصطلاحس مز دل معلوم زی ابراہیم صاحب چھو پنس برائٹ فیوچرس پنس چمکدار مستقبلس لات دیوان تو یہ لات دیت یم سات یہ پنس مالس بروٹ کن گچت پنس قومس بروٹ کن گچت معاشر و سماجس بروٹ کن گچت نعرہ حق دیوان چھو تو ام کس پاداشس منز کمو کمو مصائبو تے شدیدن ہندیو دورو تے ادوارو منز پہ منز گزرن اس تے بارہ بوزمت تی بوزیو تے پریو تے پرو تی مگر یہ اس اہم کا تے منز نیران چھے سچی ایزی یم سات امس خلاف قومن تی یکود کور دربار تی خلاف گو مول موج تی امس خلاف نبر آدم از آغاز ما گو تا حد ووت یوتن جی مالوان امس یم سات تنزل اشن مز یوس پندس نجی سی جحوال محبت شفقت رافت محبت ہوست مروت ہوست اچھو من سو آب تی آب تیمس کڈن تیمس گو مفاد غالب تیمس گو انٹرس غالب تیمس گو منصب غالب تیمس گئی دولت غالب تیمس گو جاو حشمت غالب تی وہ نیمس دبس اگر چھپ کرت نا مکر میں خجل مکر میں پریشان دی میں وائی تی پاکنی سود میں چھو عزت میں چھو احترام مے چھ کائنات تھود وتھان ژے تھوتس نہ کنی لائق اگر ژے پنن رویش تبدیل کرکھ نہ لارجو منکا بوالت میدان لارجو منکا بکر سنگسار یہ سورہ شبوزا ابراہیم صاحب
معاشر تو قوم تش خلاف تو پتہ یل اوتن وہ وقت وہ زی پتہ دوبک جی مانن نہ یت کنی کی یہ گو معاملہ مکلاون یہ گو نارس مس تراون تو یہ مسئلہ گئی جی ہمیشہ خطرہ حل تو ام پتہ بے اولاد نظر مانان بیمار نظر مانان بے روزگار نظر مانان تم نیاز تھوان زی یوس یوس ات زون لاگ یمی یمی نیت لاگ یا قومس ام سات فریب گن یمی یمی نیت لاگ سو سو نیت سو آرزو سو ارمان سو قائش سو گش پور چشم فلک اس یہ وچھان بڑیومت آسمان اس یہ وچھان تو یقین آس آسمان تم سات ودان کہ مولا چا کیا چھ ام پت کرون امس یہ اس اکی لئی روشنی ہز یت بت قدے کائنات اندر سامان گئے امس خلاف امس خلاف کور معاشرن یکت یہ نارس مز ترا مولا وجہ بہن غالبن آسیا بہ زبان غالبن آسیا مولا ونا اور انی عالم مالا تالمون صبر صبر انی عالم مالا تالمون تھوڑا صبر تھوڑا پیشنس یہ بہ زان تو زین نہ تھی کی تم پتہ یل خدا سند یہ عظیم فرستاد نہ زمینس پہ در نہ بدنس تھر تھراہٹ نہ اشو کن اوش وسان نہ پن سوچ تو پنہ فکر نش دسبردار گسان پکان یہ نارس کن کت ہو پکان دنائے راز شاعر مشرق اقبال ونان بے خطر کود پڑا آتش نمرود میں عشق عقل ہے محو تماشائے لب بام ابھی عقل اگر ام سات پرسو عقل ون ہائے نارس مز وسان عقل ہرگاہ پرسو عقل ون اگر تمبر پی انسانس اکھ شام دہش دگ آچن کت یل وجود نارس پرد کرنے یہ عقل مان یہ مگر عقل پن سرحد عقل پن باؤنڈری عقل پن حد حدود یتن عقل ہند سرحد ختم گھان اتن وحش رہنمائی شروع گھان یہ پکن وول پان پکان کی امس پکنا وول پکنا یہ پان ات مز وسان کی امس خالق دپان ز وس پھر دیکھ پھر دیکھ آگ کیسے گل کھلاتی ہے ابراہیم ووت علیہ السلام وسلام ام پتن اد عظیم ابتلاس مز تراون پت اہل مصر ام معاشرک تو ام سماجک لوگ ام سند انگ اشنال احباب دوست عزت اکر خوش خس کم جہاں پاک معاملہ مکلو دن دگ دہی تجمت اکس بازرس مز بیس مانس پہ وتہ پکان مل پتھرن پان ون لڑائی ماج کورن لڑائی امس پریشانی کرمس پید مکلو معاملہ مگر اگر جملہ جہانم خسم گردن نہ ترسم چون نگہبانم تو بوشی تم سات ابراہیم صاحب پکان بسان حال ونان دپان ساس یا لچھ کیا گئی میان قوم معاشرک یم ساری دنہک لوگ ہرگاہ یکت کرن مے خلاف عرش مولا کے ربا یم اگر ساری آسن نار بدس نار منگل آسن اتس کت یم دپان ساری مے کن نار نمرود چھن کتھی ساری کائنات اگر نار بدس آسی کہین پرواہ نہ نہ ترسم چو نگہبانم تو بوشی ون مے اکہ لٹہ ابراہیم بس ٹھیک سو ابراہیم بس ٹھیک دوست ابراہیم بس ٹھیک رفیق دس ولوت چھ وس وت خدا سند یہ فرستاد ات مز تم پتہ یل واپس اور درو عجب منظر چھ اس یہ نار یم پتہ گلستان شکل اختیار کر
یہ ہے کہ اللہ تعالی رود سید چھت کر کیا نا رود سید چھت کر رود تراوی ترون ان یہ کیا واو سید چھت کر ترون ان کیا یہ ونن ویلز گشن واری روزن یہ ونن ویلز گشن واری روزن یہ الزام دن ویلز گشن الزام دن موقع میلو کیا وری ام سن کیا کمال چھ اتمس یم کم معجزات گئی یم کم کرشم گئی رود پیو نار گو چھت ام سن کیا کمال واو کرن جن ہے جو وچ یم سج ام سن کیا کمال خدائن دپس یہ منت تھاوے نکے یہ تہ مننا وے نکے اس بڑی آگ میں س بے حد نارس مس چون وجود تانی یمن اچھ گئی یم گسن یہ وچ ابراہیم مگر پد یل چھ نیرک یز عقل گس تنگ گتھ دراو خدا سند فرشتہ دم مز عقل چھ ونان وے زی یم گچھ وے راہ راستس پٹی چھ نا مگر لہم قلوب لا یفقهون بها ولهم اعین لا یبصرون بها ولهم آذان لا یسمعون بها اولئک کالانعام بل هم اضل ختم الله على قلوبهم ولا سمعهم ولا ابصارهم غشاوة یس ہدایت نش محروم کر کائنات روز تن تمس ہدایت کھات وہ ہدایت نہیں پا سکتا نبی رحمت فرمو رسول اللہ تعالی صلی اللہ علیہ وسلم دمس انک لا تهدی من احببت رسالت کس مسجد اس مسجد لال بنا ہم کے پیغمبرا رسالت کی مسند نشینا ولسوف یوتیک ربک فطر دا کے تفسیرا اخلاق عظیم کس منصب اس پر فائز خاتم النبیین مار بوز ہز انک لا تهدی من احببت چک محبوب میں مگر اک چیز تھوئے صاف کنیت یا رسول اللہ انک لا تهدی من احببت شن ضروری یم سچ محبت آسی یم سچ خواہش آسی تا ارمان تا عرض آسی شن ضروری کہ من سیدی کیا کرے وش ہدایت ہدایت ہمارے ہاتھ میں ہے بولنا آپ کے آپ کا کام تبلیغ آپ کا کام دعوت آپ کا کام ارشاد آپ کا کام اور سٹریٹ پاتھ پر لگانا صراط مستقیم پر لگانا راہ راست پر لگانا یہ میرے دست قدرت میں دراو نہ اس پتہ میں کود گسو نہ منزل نہ مقام نہ گھر نہ کن جائے پوپ یوتی گچ نہ کن جائے ماس یتی پن پان بچائے نہ کن جائے دوس یتی نی پناہ نی بالکل نہ قرآن یم لفظ چھ ونان ام سات گھ انسان تغیر گھن زی ابراہیم صاحب اصل حالت کیا چھ امس حالت کیا چھ ابراہیم صاحب چھ نظر دیوان گھ کت بر کہاں جاؤ اچھا یہ چھ یہ سوچے نہیں یوت یہ چھ ونان تہ یہ چھ پکان بروٹ بور مگر گھ کت پت چھ ونان یہ یہ رائے حق کن تمن ات رائے حق پر پکن والے قیامت تان تمن چھ یہ درج دیوان دپان چھ انی ذاہب الى ربی سیہدین نہ کت چھ پتہ بہ گس کوئی راستہ نہیں ہر طرف مخالفتوں اور مزاحمتوں کا سلسلہ کہاں جاؤں کوئی بھائی نہیں کوئی اپنا کوئی پرایا نہیں نیزان میں تو چلتا ہوں میں تو چلتا ہوں الى ربی اپنے رب کی طرف چلوں گا صحیح دین جہاں لے جائے گا وہاں جاؤں گا دراؤ ام پچھ تاریخ ونان سے وہ تھی شام بہت سیریا اردن بہت جارڈن فلسطین بہت فلسطین چھ پنک مقام حاصل فلسطین پنک تاریخی فلسطین مجھ خدا سند عظیم گھر تک پنی اک جامعیت تاریخی ات شہر مز ووت کت شہر مز یت متعلق قرآن ونان الزی بارکنا ہاو لہو امہ مقدس مسجد ہند اند پوک امہ فلسطین سرزمین اس یا رسول اللہ صلی اللہ علیہ وسلم الزی بارکنا ہاو لہو اس میں برمز اس میں پور کرمز اچھ اند پت سرسی میان برکت یا رسول اللہ صلی اللہ علیہ وسلم روحانی برکت اخلاقی برکت
یم چھ مری برکت تی چھ سو سرزمین یا سرزمین ساری کھوتہ زیادہ یہ اعزاز حاصل چھ بارکنا حولو کیا گو یتھ یہ اعزاز حاصل چھ ساری کھوتہ زیادہ زی اکثر پیغمبرن ہند مولد جائے پیدائش تو اکثر پیغمبرن ہند مدفن جائے انتقال یہ تو یوت نہیں یہ سوری فلسطین چھ اللہ تعالی مدی برکاتو سی نبوز بود سرسبز تو شاداب باغ اتک ہوا اتک میو یہ تنگو کھال یعنی مختصر لفظن منچ پران صحیفن من ون آمت زی ات فلسطینس متعلق زی ات ہسا آس دود چت ماش چ پل پکا بون دون لفظن مز یہ پران صحیفن مز ات سا آس دود چت معنی چھ یہ زی اللہ تعالی ہن آس ات یہ برکت عطا کرم یمن سبز زارن مز شاندار تو پروکار راحت تو آرام مز ابراہیم صاحب علیہ الصلاۃ والسلام تو بزے اسے یار سے دعاو وہ تی عرب کس بے آب گیا ریگستان سے اندر ام پت کت کے تروبنی نیچو ویت پتا تو کم واقعات گئے تو تامت یو تامت پتا دوبنا زی یہ گھر کر سمت تعمیر یتن وہ چھس بہ پکان موضوعس کو یہ گھر کر سو تعمیر یم سات یہ گھر تعمیر کرن حکم اللہ تعالی نے مس دون تم سات چو دہ مل پتھر یہ گھر تعمیر کور ام پت ونان ابراہیم صبس یہ دپان دس آلو ون سا لکن ولو یور ات یوت ون ابراہیم صبن ات یوت یل دوبرس وطن تراو اے وونس نیور کیاس بکل گس یل دوبرس نارس واس اے وونس نیور کیاس وجہ یا می کیا دی یل وونس نچو کرن زبا اے وونس نی کیاس تے می کیا می الی بالکل نہ اچھ یوت یل دوبرس سی دی آلو لوکن دبک ولو کریو حاج انسانی عقل چ دوس مولا یل کس بسا ہاں نہ زامپن کت فلسطین سرزمین کت تک لچھ بد لوگ کت تک سرسب تو شاداب زمین تو کت کڑ دہ بروٹ کن مے کس آلو دن مجھے کسے بلانا ہے دس خاصیت کوہی بوک قبیس پہ کوہی بوک قبیس نکھ کعبۃ اللہ تو آج تم ہشار حضان تم چیز سر کر سٹھا نقد کوہ بو قبیس ات خانہ کعبس تو یہ کوہ بو قبیس ذکر کران یاد پیوان حضرت مولانا علامہ غلام نبی مبارک صاحب رحمۃ اللہ علیہ کوہ بو قبیس لفظ آمی نزی پہ مے پیو یاد واریاہ لکٹوس بہ ام پور ایک دو واز وازس مز پورن سہ معجزہ یو زن رسول رحمت صلی اللہ تعالیٰ علیہ وسلم چھس بہ ملکن ونان زی تمن کیا اس واز پر انداز زی یو یل زن تمو زون کر زاڑ بہ حکم حضرت اللہ جل شانہ یم سات مبارک صاحب یہ پور ام پت پرن آیت دپن اکتر اب تسا ون شکل کما دپن قیامت وات یم اسلام اکتر بج سا وان شکل کما قیامت واز نخ وان شکل کما زون گئی زاٹ نہ گئی ون گائے اصل کوشر گائے سو اس ٹھیک کوشر کرا اکتر بج سا وان شکل کما قیامت واس نخ من شکل کمر زون گائے ز اڈ ز حصہ گئی زون امی وز ون دون اخس رود اخس رود کوہ بو قبیسس یم طرف باخس رود کوہ بو قبیسس ہم طرف کرن شا کل کمر گو
اک اشارہ تمس چھا معجزاتن کا شمارا ساتی شجرو نتکل حجرو زون گئی زاد کنم کر کتھ رسول رحمت اس بوٹ کن کر کنا شکل کمرو بیشا رجی کل آئی مون پراتا پراتا تس بوٹ کن ویدت پران السلام علیکہ ایوہ النبی ورحمة الله وبركاته فمحمدنا هو سيدنا تم سون حضرت محمد فمحمدنا هو سيدنا يدنا فليزلنا لإجابتي خوند حال لبا لبا اگر نتن دیجا رحمت چنو مجھ سید پر گانٹ آئی ہے کہ لبا گار بنو ابراہیم سمن علیہ السلام توحید و پیغام دن پت شرکیات اس خلاف نبرد آزما سب دن پت یو اس نو نسل پت اچ آئی ات خطے عرب سندر امتداد زمان است مرون زمان سید سید بدرے کی اقائد مگر تمرود ہمیش ونا نچی ابراہیمی جیت اس کالس ترہت شیعت بود تیت گھر اس وقت نہیں ہوئی یہ اس گھر ہی مب چیزم نش پاک تا صاف تھا وہ حکم کرے ہو کائنات کی رب آتی روید ہم کران گھتا گیور یہ مشرکین مکہ ہم تو تین آئی ہم روید کران مگر رسوماتن بدعاتن در رواجن ہند آماج گاہ بنو یہ اس تکبیراتن تحلیلاتن تو قربانی ہند دس یہ گھر جوان مگر قرآن شوانا جی یم اس ابراہیم سب اس مانا یم اس فقر اس پر کران مگر شرکوک بریق کیوں گوی اندن ذہنن مز داخل بدعات گئی اند مزاج اس پر سوچ اس پر فکر مز داخل ایم پت ہوتی مو تواف کرنا گرس ننگئی ننگئی یا اس مغربی سوچ چو کیوں چھو منا پلو کیا شل آگی یہ چھو نیچر یہ چھو فطرت یا پھر انسان پاہ دو گمبت چھو ہم اس کیا چھو پالا لاغی اس کیا پانو پر آئیے اس کی آمد چھو تیتی نیرو بچ پڑتے سرکی پڑتے سوری کیا اشتہ ان معامل اور یہ رنگا سو یہ من جو اسے ہوئی تصور یہ من جو اسے پالا لاغی اس کرم تواف یہ من گونہ یہ من پالا من چھو اس گونہ گا سان یہ اسی ہون سوچ برہن تو اریاش ہم تواف کران مشکلن آستیم در سب کیا لنگوٹ ونگوٹ لاغا قرآنن کو رہی کی خاطر تھی نماز ہوں دوکم مگر نماز چھوانان قرآن یہ نماز کیا ہوس تذکر قرآنن ناو مقاعن و تصدیہ یم ایش یا رسول اللہ صلی اللہ علیہ وسلم یم ز اچھ بران یم ز یم ایش بران یم پنن اثر مز ایم پتش کران کابس تواف کران کران شیرنی جو اس عبادت جو مندر کشی اس کے حالات نہیں بے مقام و تصدیہ یہ میں اس بے سیٹی وایا شن وایا بے اسم سر بے کران یم تواف کران کران اتو اس پر ان مخصوص آہنگ مخصوص ڈنگ مخصوص سوز یم اناسا دمان اس کران یم خانے کابس کران کران رکس اس لا کران یم ایم پتو سمو کھانے کابو خاج کرمو تبدیل مل اسمس
ورسس مز يدي جزيرة عربية مختلف خطبة بعد تاجر شيمان خدنا وصل أجان فهلمان بانين فهلمان داب يدي وصل أجان داك شاعر بانين مجلس مشاعرة يدي وصل داك تاجر لاجا بانين دكان كيس منظر كشيش تو یہ سوری مقصد اس کام کے حجوک تو تواف پوس یہ اس ختم گو تو قریشن اس تصور یہ تم اس نے کھوان اب دوران احرام لائیت کھان نے تم ماز کے تم کھان نے سامن کے تم کھان نے گیو کے یہ خود لگے بدے چیزیں انہوں نے خود اپنے اوپر یہ بندشیں عائد کر دی تھی اب کیا کہتے ہیں امسی چھو پت گچھ یہ پت گچھ یہ تو پتہ یہ محمد عربی صلی اللہ علیہ وسلم آو تم بدلو بھی مزاج یہ سوچ سورے تم کو یہ تبدیل تم یہ تبدیل کر تو اک وقت اس یہ کعب اس سلاب زد سبدن پد بے بنو اس قریشو مگر یہ سوچ اس من تم ساتھ تھی دوبک نہ نہ یہ لگ نہ حرام پوس کے اس لیے سوچ سمجھ دیجیے پوس اسے لگے سر سے ارب سا پوس سمبرال مگر یہ چی ہن پہ کعب بنت اگر یہ چھن پہ بناو ہو بی تیل کر ہن پوس کفایت کے پوس تیل تیوت کے نتیجہ چھ شمال کی طرف بھی گئی پیت کے میٹر جل تراؤن اڈی اڈی ہن بنو دوبک مگر یہ لگ نہ حرام یہ اس تم تہ تصور دب یہ لگ نہ حرام پتہ پیغمبر کریم صلی اللہ علیہ وسلم تشریف ہو پتہ یہ مبوس تم گئی بحثت پیغمبر صلی اللہ تعالیٰ علیہ وسلم تو پتہ کور حضرت عبداللہ بن زبیر رضی اللہ تعالیٰ عنہ اون یہ پنس ات ابراہیمی بنیاد اس پر کیا یہ پیغمبر کریم نے فرمایا حضرت عائشہ رضی اللہ تعالیٰ عنہ فرموس عائشہ بہت سوس یسنان جی پانہن یہ پنس بنیاد اس پر ابراہیمی بنیاد اس پر مگر اسی چون قوم چھنا یہ زمان شرک چھو تازہ یل ات دکر تلو یل دگار لاگو یل بہل وچ یہ شرک چھو یمن گھس نی برداشت ات پر بڑ سبق دئی کوتا گھس آسن سنجٹو سنجید دس یہ گھس نی برداشت اس لیے یت کن براہم صاحب یہ بنیاد یہ تھوس یہ بنیاد اتھے کتھ اتھے کتھ ایسی تھو پتہ عبداللہ بن زبیر عبداللہ بن زبیرن کر کام رضی اللہ تعالیٰ عنہ تھی وون دن نا وہ پونس تھی وہ دولت تھی وہ پرواہ کی تم ووی بی پنس ابراہیمی بنیاد پہ سلیمان بن عبد الملکن اس گورنر ات حجاج بن یوسف تم دب نہ نہ چونکہ نبی تھومت ہدی پہ تم سن بی وال تم ووت تھی بنیاد پہ ام پتہ ووت وقت یل وقت حضرت امام مالک سند رحمۃ اللہ علیہ عباسی خلیفہ چھ ہارون رشید امس تہ گو یہ تمنا زمن بت ان بچ خواہش بانہ پنس بنیاد پہ ابراہیمی بنیاد پہ مگر گڈ کر بہ مشور امام مالک صبس ست رحمۃ اللہ علیہ امام مالک صبس کتہ بصارت بصیرت اللہ تعالیٰ ہند دس یت تمس وون دس امام صاحب مجھے ات کن خواہش نیت چھ غلط کی بس یسان یہ اس خواہش نبی اس بنیاد ابراہیم صبن ترمت تیت پہ ان حضرت امام مالک امس رحمۃ اللہ علیہ یت یوت ون نہ تمہ پہ ریزنگی دن کی بل کچھ ونان قسم چی خدا قسم چی خدا ایسا نہیں کرنا ایسا نہیں کرنا دس کیا دس یہ بن تماش یہ بن پگہ ہی بیاک تی وال ات کن بہ لاگس سن کر کتھی بیاک دپ سن سن چھ جائز کی بہ لاگس بی کن یہ بن تماش اس بصیرت تمہ سات تھمت مالکن اس کی کوئی مثال نہیں ہے ات گرس متعلق چھ کائنات رب ون ون حضرت ابراہیم علیہ الصلاۃ والسلام دپان چھ کر آلو و ازن فی الناس بالحج یا تو کر رجال و علی کل زامر یا تین من کل فجن عمیق ابراہیم صاحب ات کیا ون بوجھ کس چون کھس تھزرس پہن ٹکر آلو دپ گلو سا حج کرنے
چمشک پانے گفو منچ کڑک بل لوک سبی قیامت استائیں گفو منچ کڑک لوک طاقتور تو تنو مند اونٹن پیٹ کن لوک سوار یم اونٹ آسن تنو مند طاقتور مگر وچ پکران پکران تاپ سوید تھکن سوید تریش سوید بچ سوید ات کن ناو خدا این زامر قسم تیج دول یہود کرنزن وائی اٹ جکرن زندہ آسن مگر اٹ جکرن وائی یعنی یوتا کمزور گھن یوسی تم دوت ان آلو دتمت ات آلو تمو ساروی یور آلو کورمت لبیکو کورمت یمن آج تان سعادت حاصل گئی تو یمن صبح قیامت تان سعادت حاصل مگر ام خاطر کوشش وللہ علی الناس حج البیت من استطاع الیہ سبیلا بیس مزہ بیس پریشانی مز یہ بچہ سندس اوتان بچے یوت نا یہ بچہ سندس بچس خاندر ان شاء اللہ آئند اگر ٹکٹ درائے اگر لچھ تہ کروڑ تہ پریویٹ گھن امس پتا ات نا مشکل نہیں اوے چھو یہ ونان نہ بہ گھ ہوئی ہوئی گا اصل ہوئی ہوئی نیت چھ ٹھیک کی یمس روپی آن تس چھ پریشانی سوال چھ یہ یہ دپان بہ کر پت یہ ام کت اون یہ لکھت زہ بہس یہ نو ورش دلیل ونان امس کت پتا بہس شام امس کت پتا زہ یت خزانس پہ بہ سرف سی پہ بہت چھس یہ خزانہ آس پگہ آج شام تو مے ات اک لطیف حکایت زی اک شخص آو اکس پنس دوستس روک ہے دعوت نام یہ بوجھو تھی تھوڑا پکے تو گور ات پہ یہ بڑ ذہینی دوس امس یہ روک یہ بڑ قیمتی تو اس انن وول عرب پتی خرب پتی امس گاڑی امس فیکٹری امس جانور امس پارک امس دنیا لکشریز سارے سہولیات حاصل بہنو دس کت سا کن آگ دس ہے بٹ صاحب چٹ صاحب مٹ صاحب خاندر دس مبارک دس یہ دب چٹ صاحب کیا کران کم کار کیا کران دس سہ کام کار کر عش کران عش ژٹان وہ اربو میں کھیلتا ہے تمس کیا یہ حکم کر تی بن تی چل دس نا سا یہ تہند گرٹس پہ روزو تراوان کن نت کن دہ مکلی یہ اس لیے گھر بچس پتہ آس مجھے پانس تہ کار کر سا چی پوز دینا مر پورن دب خیال مرن ورن کن دس نا ون مجھے تیوت بڑھوس ما ون دس ہے گو تھی پارا بڑنس ٹھیک تو یہ ون تو مے دس ون سا کر یہ کام دس کر دس یو امس خاندر کرو ام پہ تھو غور فکر کرزو دس یل امس خاندر کرو دس خاندر یل کرس تو پتہ کیا کر دس پتہ کر یہ دفتر جوائن دس کس دفتر پن نسا یوت بوڑ دفتر سیکرٹریٹ سن سی کر دس بی کت دس تیس بہت بہان دس یہ بہ اتھ اتس پہ ات تھو دس نا یہ کرس کر کیا بہر تلا دس نا دس مشین چلایا نسا امس کیا ہفتہ بد نوکر ساس بد نوکر یہ کیا چلایا دس کر کیا تیل بہت دس یہ سا کام دس کیا کام قلم کاغذ چا دس آ دس سہ کس کر ونکن دس بہ دس یہ چکن وکن کس کر دسکت دس بہ ہمان کس دس بہ دس کنان کس دس بہ اپوٹ وٹ کس کر دس بہ دس بارس کس دس بہ پریت کھانا چیز دس ول یہ اتنے بہنا وقت تم یہ لکھ پہ دس آ دس لکھ پہ کیا امس کیا کر امس دیکھ اختیارات اختیارات دس پار تحمت دس کیا دس پنچہ پرسنٹ گئی چان اختیارات ہند کم دس کیا مکان یہ چکہ دس کر وہ لاگ نا یہ ملازم یہ کڑ وہ ہے یہ مال یہ کن سہ سا وہ کرن آج نا پگہ یہ کرن دس دہ گھن گھان امس گوانی بڑان تو تک بڑان ٹھے گی انحطاط زوال گاشس تہ سماتس تہ کچھن تہ کھرن تہ زانچ چیز گھنے کشن یی
پشن گژھک مشی ترشک یم سری چیز گژھنے دبرس پتہ وایتی وقت زی کم ایک دفتر دبرس ساتھ اس پتہ وایتی چ وقت زی پتہ بہ گئی دبرس ساتھ دبرس کمس گئی یم منتقل یم چن سری اختیارات دبرس شینس نیچمس تو دبرس چت کیا ہوئی أمس بيو في راتو ويش أتمنى دم السياج كيا حكم چون چلن ما كيه ما چلا هم سن مالك تشوي كار تشتم سياج سياج كيا مس بس ثر ثر بس ما برم من شيء سوچ ما دم سكيا دم بس بس مال شوي نا تشوك بني أمك مالك أتمنى تشون حكم مني چلا يه فرمو رسول الله محمد صلى الله عليه وسلم فرموك تہ مز کس چھ سو یمس پنس ورس سن مال ٹور چھ یمس پنس ورس سن مال ٹور چھ صحابہ ون اسہ چھ پنن مال ٹور چھ رسول اللہ بخاری و حدیث اسہ چھ پنن مال ٹور چھ رسول اللہ صلی اللہ تعالی علیہ وسلم رسول رحمتن فرمو صلی اللہ علیہ وسلم پنن مال گو سوئی یس خرچاؤن یل مونڈ یہ بروٹ کن یل یتیم یہ بروٹ کن یل ملت معاشر کا فلاحی تو تعلیمی پروگرام یہ بروٹ کن یل کا مصیبت زد یہ گومت یہ بروٹ کن یل پتھر پیومت کا یہ بروٹ کن امی سات گو اس مال تو تمس دکھ تو تمس پہ خرچاوک سی گو سہ گو چون مال تھی اگر تہ خرچوت نا یل تھی یاد زی ٹھو ٹوٹ ورس سن مال تن پن مال ٹوٹ کی کتنا بلیغ لیسن اور سبق ہے پن ساری دولت عیشس نشات پہ خرچاوان مگر حجس کن چھ رغبت گھان کی فلاحی تو ملی کامہ اوکن سے توجہ گھان کی تو ذہنس مجھے یہ کیڑا کیڑا کل بلا رہا ہے کل کریں گے کل کریں گے کل کریں گے یہ کل کون دیکھ کر آیا اخبار دیکھ لو سوشل میڈیا دیکھ لو اور جب سے پیدا ہوئے ہو روز دیکھتے ہو فلانی مر گیا پھر کل ہی دیکھ لیا اسے کل ہی دیکھ لیا میرے ساتھ تھا ہوا کیا ہارٹ اٹیک ہوا کیا برین ہیمریج یہ حج کب کرو گے یہ خیرات کب کرو گے ان مدرسوں کی مدد کب کرو گے یہ مستحقین کی امداد کب کرو گے یہ ہیومینٹی کو بلا تمیز کب بچاؤ گے یو تت تامت نہیں یم چیز اس کرو یم چیز کرنے ورائی کرنے مغفرت چ ومید مالی عبادت چ ساری کو بڑی عبادت آسا انسان منگے والا تعالی ہس زی سون آخرت تو سون عاقبت گھ رت گھن یہ چھن پتا جی زندگی ہند آخری انجام کیا ہے کج تم یم سارسی زندگی تسبیح چ پھران مگر انجام چھ بدترین آسان کج تم یم سارسی گنا زندگی گنا کر مگر کن سات تت کر تم پلٹان زندگی تہذ بہت اوتر وچا فیس بکس پہ ات بہ اختتام فیس بکس پہ اک زندہ حقیقت زی مصر کس اکس اکس مسجد مز چھ لوک نیران نماز پڑھت شاندار مسجد درواز استل وج اور چھ باق نفر اتنا یم چمس واپس کڑان نماز اتنا دیوان امام صاحب چھ سکالر چھ دانش مند ام چھ نیرنک درواز محراب کیجی ام دس پوت نظر شور کیا چھ ام وچ یم کو بروٹ پہن کیا ہو رہا ہے تی چھ مشید اتا تی کری مشید مکر تی کری ناپاک تی کری خرابیت مشید کیا ہے جی تی شرابی ہے یہ بدکار ہے یہ سیاہکار ہے اس کی طرف کوئی دیکھتا نہیں اس کی طرف کوئی ہاں اٹھا کر نہیں دیکھتا دنیا اسے بھاگتی ہے میں ہم سب اس وقت اوش چھوڑو چھوڑو تو کو دین زانو چھوڑو تو نے سب دن دل سے جگرہ آو اس کیا چھو کر رہا ہم مشپر نماز آپ تک نے جمعہ پڑھا تھا کبھی عام نمازوں کی بات ہی نہیں صرف او سے بس بدکارہ شتو یہ وائنی شکو خدا شن گھر یہ خدا کا گھر ہے کیوں تھی اس سمائی آو دوست میں خدا سن گھر دوست کرن کیا چھوئی دوست میں پڑھ نماز اس کے بھی پڑھی ہے دوست نہیں پڑھی دوست ہم خدا شو وضو کرن
ما چھ پتہ کِتھ کٔنۍ کر امہِ پتہٕ چھُ سیوٚد ویٖڈیوگرافی سُہ چھُ تٔمِس کران پانے وُزوٗ اِمام صٲب ہیٚچھناوان چھُس اَمہِ پتہٕ چھُس سُہ پَر نٮ۪ماز پَر سہٕ نٮ۪ماز مےٚ کَتہِ چھِ تَگٲنی مجھے نہیں آتی بہٕ کیٛاہ کَرٕ دوٚپُس مےٚ پَرناو ژٕے نٮ۪ماز دوٚپُس مےٚ پوٚر جماعت دوٚپمَس بہٕ کَتہِ مانے میٛانہِ مۄکھ چھے نٔو پَرٕنۍ میٛانہِ مۄکھ چھے بیٚیہِ پَرٕنۍ ییٚلہِ سُہ کَرمَس پٮ۪ٹھ چھُنہ یِوان اللہ اکبر لگ سُہ چھُ عجب منظر تَمہِ ساتہٕ کَران دوٚپمَس میٛانہِ مۄکھ چھے نٔو پَرٕنۍ اِمام صٲب تہِ آو مُژراونہٕ بَلا خۄداے سٕنٛدِ بنٛدا بہٕ پَرناوَن ژٕ کُنی زوٚن نوٚو نٮ۪ماز مُقتدی تھووُن شرٲب تھووُن بدکار تھووُن دٔچھِن کِنۍ اِمام صٲبَن لٲج نٮ۪ماز تہٕ گۄڈنِچی رقٲژ پَرُن کُل یا عبادی الذین اسرفوا علی انفسہم لا تقنطوا من رحمت اللہ آ خۄداے سٕنٛدۍ یِم تِمو بنٛدو یِمو آو درٛوگ دیُتمُت چھُو گۄنہن اَندر درٛوگ دیُتمُت گۄنہن منٛز یُتنو نا اُمید گٔژھِو لا تقنطوا من رحمت اللہ یُتنو میانہِ رحمتٕچ برٛانٛژ ژٔٹِو ان اللہ یغفر الذنوب جمیعا تُہۍ کٔرِو مےٚ کُن بُتھ یہِ زردیومُت یہِ بُسنیومُت یہِ گۄناہگار بُتھ اَمہِ پَتہٕ ؤنِو مےٚ اَکہِ لَٹہِ اَفو تُہۍ ؤنِو اَفو بہٕ کَرو اَفو گرٛان تہِ کَرو نہٕ راتھ تانۍ کیٛاہ ٲسِو کَران گرٛان تہِ کَرو نہٕ وٕنۍ کیٛاہ کوٚرُو اَسہِ مےٚ بہٕ برونٛٹھ گرٛان تہِ کَرو نہٕ کَتھ بدم کَتھ گۄنہ سیاہ کٲری ہِنٛدِس کَتھ دَلدَلَس منٛز ٲسِو پھَسیمٕتۍ گرٛان تہِ کَرو نہٕ کیٚنٛہہ نوٗر غفور الرحیٖم اَتھ چھُ بَڑٮ۪ن گۄنہَن مغفرت کَرَن وول رقٲژ پوٚر رُکوٗ کوٚرُن مُقتدِین تہِ کوٚر رُکوٗ سجدَس ؤتھۍ اِمام تہِ ووٚتھ مُقتدی تہِ ووٚتھ عجب منظر گوٚو زِ اِمام صٲب ووٚتھ سجدَس بیٛاکھ سجدٕ دِنہٕ خٲطرٕ ووت نہٕ کِہیٖنۍ أمۍ دوٚپ مخبوٗت الحواس چھُ أمِس بِچٲرِس کَتہِ چھِ یہِ پَتہ اِمام صٲب ووٚتھ بیٛاکھ رکعت پَرنہِ وٕچھ سجدَسٕے منٛز وٕچھو سجدَسٕے منٛز اِمام صٲب مۄکلٲو نٮ۪ماز سلام پھِرن أمِس دِژٕن زیٖر کٔرٕکھ پیٚیَس دِنۍ یا ناز آ لوٗکو تۄہہِ ہُہ دِیِو لوٗکھ آیہِ دَوان دَوان کیٛاہ حظ ژھٕنِو نہ کٔڑِتھ تۄہہِ یہِ حظ چھُ سُے دوٚپمَس آ دوٚپمَس اِنا لِلہ وَ اِنا اِلیہ راجعون یہِ حظ درٛاو خۄدایَس حوالہٕ اَمہِ موتُک تَمنا چھُ صالِحیٖنو کوٚرمُت اَمہِ موتُک تَمنا چھُ نیکو کارو کوٚرمُت زِ اَنٛد ہا کوٚر نَس رۄب العالمیٖنَن رُت کَتہِ نا اَسہِ تہِ رۄب رُت کَتہِ نا اَسہِ تہِ رُت اَنٛد کَتہِ نا اَسہِ تہِ رُت عاقبت کَتہِ نا اَسہِ تہِ رُت اَنجام اَرشہِ والے رۄبا اَسہِ تہِ تھاو تِمن دعاہن منٛز شٲمِل یِم تَتہِ گژھن اَرشہِ والے رۄبا پریشٲنی کر دوٗر غم کاس سختی تہٕ لاچٲری تہٕ بیکٲری تہٕ بیمٲری کاس رۄبنا تقبل منا انکَ انت السمیع العلیم تہٕ أتھۍ سۭتۍ کَرٕ بہٕ یہِ گُزٲرِش زِ غم تہِ جُمعہ چھُ میٲنۍ محترم مُکرم ڈاکٹر صٲبَن تۄہہِ گُزٲرِش کٔرمٕژ زِ یُس جمعیت اہلِ دیٖن عظیٖم پروجیکٹ چھُ وٕنکیٚن چلان اَتہِ لٲسپورِ پُلوامہِ اِنڈسٹریل اسٹیٹس منٛز اکھ عظیٖم تعلیٖمی پروگرام یَتھ أکسٕے ژور سِلیب پے أکسٕے یہِ حظ یہِ حِصس منٛز چھِ أکسٕے پورس منٛز 100-200 کَمرٕ أکسٕے چھُ سورُے قوم چٮ۪ن نَوٮ۪ن کورٮ۪ن ہِنٛدِ دیٖنی تربیت خٲطرٕ گژھان یِم کورِ سَمنے اَسہِ یہِ بَنہِ رٕژ موج یہِ بَنہِ رٕژ بیٚنہِ یہِ بَنہِ رٕژ اُستانی یہِ بَنہِ رٕژ تربیت کَرن واجٮ۪ن یہِ بَنہِ رٕژ گَرٕ واجٮ۪ن تہٕ اَتہِ چھُ یِمن ہوسٹل سہوٗلیات تہِ اَتہِ چھِ یِمن پَتہٕ طِبی تہِ میڈِکل سہوٗلیات تہِ یہِ چھُ واریاہ بوٚڑ پروجیکٹ یُس زَن اللہ تعالیٰ ہن اَسہِ تہٕ تۄہہِ تہٕ اَتھ چھِ آز 5 لَچھ رۄپیہِ قرضہٕ جمعیتَس تہٕ أسۍ چھِ آز حلم دٲرِتھ تۄہہِ یِوان تہٕ اَمہِ پَتہٕ تھٲیِو مےٚ واقعہ پوٚتُس ووٚن یہِ تھٲیِو مَدِ نظر وٕچھِو تہِ چھَنہٕ پَتہ زِ أسۍ چھِ وٕنکیٚن شامَس آسوا کِنہٕ نہ اللہ کہِ بینٛک مےٚ مال جمع کَرو یُس مےٚ ہزارو گُنا آپ کو واپَس مِلے گا ہزارو گُنا اور نِیت تھٲیِو یِہے اگر سون عاقبت کٔرزِ رُت اگر سون عاقبت کٔرزِ رُت سون انجام کٔرزِ رُت سانہِ عیالُک انجام کٔرزِ رُت ربنا تقبل منا انک انت السمیع العلیم الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور انفسنا ومن سيئات اعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له ونشهد ان لا اله الا الله وحده لا شريك له
ونشهد ان سيدنا ونبينا وحبيبنا محمد عبده ورسوله اللهم صل على محمد وعلى ال محمد كما صليت على ابراهيم وعلى ال ابراهيم انك حميد مجيد اللهم بارك على محمد وعلى ال محمد كما باركت على ابراهيم وعلى ال ابراهيم انك حميد مجيد واريو لوك سوال دعا كرمي ات کالجس متعلق ات کرم گزارش ات کری بچو مدد بی مسجد کی مدد تو اللہ تعالی کی تو کر مدد انشاءاللہ المستعان تو واریا افراد چھ موزین انتقال کر ان شاء اللہ تعالی اس منگو پر دگر تم کر مغفرت ان اندر چھ مولا گزر گیم سے نزدیکی تو قریبی تعلقات ہے حاجی حاجی غلام احمد کلو صاحب سینس محترم طارق احمد کلو صاحب اس باب صاحب کیا کالس بیمار روز نہ پتہ گو رات رحمت حق اللہ تعالیٰ اس منگو مرحوم مغفور کرس مشرف شرف دیدار کرس ولس پنس رحمت اندر لر لر کرس جنت عطا بیئی ان لوگ ہسپتال اندر چ اللہ تعالیٰ اس منگو تمن کر شفا کامل عطا شفا عاجل عطا حضر بیمارن حضر اندر بیمارن گرن اندر بیمارن مرد مستورات لکٹن معصومن جوان بیمارن اندری من نبری من ادن کر کائنات رب شفا کاملا شفا دائمہ شفا نافعہ شفا عاجلا عطا انشاءاللہ اہلی بشیر احمد کھورا کھورو اللہ تعالیٰ اس منگو پردگارہ تمس کر مغفرت مشرف شرف دیدار کرن بیاک پن عزیز محترم اعجاز صاحب اکس پریشانی اندر معاملات مسائل اندر رب العالمین اس منگو پردگارہ کھورا آمتن کارن کاساں کور سی اگر تتے تتے انسان تب مگر مسئلہ چھن حل اکوئی چند چھ اسی لش پوریک چند چھ امیدارک اسٹیج تو جو کھلا یہ اسد قلبی سان ات مدد کرن تو مدد کرو کائنات رب منار الہدا اسی عظیم دار لش پوری پلم بنان تو امی خاطر چند سپدان اسد قلبی ہند مظاہرہ کریو انشاءاللہ یہ بنو راحت تو سکون باعث قبر بنی پر نور ایمان کر اللہ تعالیٰ عطا دین دنیا تک کر آباد اعجاز صاحب ذکر اس بہ کران امس معاملات پریشانی ہند کیا تھامت رب العالمین اس منگو پر دگارا امس نارس کر گلزار ام سن کھر آمت کار تم کاس کھر ام سن گنڈ گمتن کامین مچرا گنڈ ام سن معاملات مسائل کر حل بے روزگار ہم پردگار تم سوز رت روزگار بہتر روزگار اہل امتیاز احمد اس ایکسیڈنٹ اندر حادثہ اندر کور تم انتقال اللہ تعالیٰ اس منگو پردگارہ تست کر مغفرت مشرف شرف دیدار کرن ولن پنس رحمت اندر ڈاک بند خدا شمس شریفس پانچ ہتھ روپیے دیوان اللہ تعالیٰ اس منگو پردگارہ ام سی نظر کر قبول دین و دنیا کر اس آباد ہسپتال